باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کلاس سیونتھ، ڈیٹ 16، آز کشمیری سبجیکٹ۔ ڈل چھُ اَسہِ گوٚبرو أڑ ہنا پٔرمٕژ۔ وارٕ تھٲیزیو خیال۔ ڈل چھُ اَسہِ أڑ ہنا پٔرمٕژ، أڑ ہنا چھِ بقایا، کیونکہ بوٚڑ ڈل، لۄکُٹ ڈل، سوٚدُر کھوٚن چھِ اَسہِ پٔرمٕژ۔ اَتھ تھٲیزیو پوٗرٕ خیال۔ وٕنکیٚنَس چھِ اَسہِ وٕچھُن اَمہِ برٛونٛہہ کُن کیٛاہ چھُ۔ ڈل چھُ کُلہِ عالمس منٛز ناماوار۔ تۄہہِ آسیو یہِ پوٗرٕ ژٮ۪تس۔ شاباش۔ لارنس صٲبن چھُ لیوٗکھمُت۔ لارنس صٲب اوس پرٛٲنِس زمانس، انگریزن ہٕنٛدِس زمانس، تٔمۍ چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروِیو کھۄتہٕ مٲرۍ موٚنٛد۔ سمجھ چھُوا یِوان؟ مٲرۍ موٚنٛد، لارنس صٲبن لیوٗکھمُت، آز برونٛٹھ واریاہ ٹایم۔ ڈل کیُتھ چھُ، یعنی یہِ ہسا چھُ تمام ورلڈس منٛز، دُنیاہس منٛز، مطلب گوٚو تمام ورلڈس منٛز چھُ یہِ ماننہٕ یِوان ڈل۔ ساروِیو کھۄتہٕ مٲرۍ موٚنٛد۔ دوٗر دراز مُلکو پٮ۪ٹھ سٲلہٕ مٔتۍ۔ سٲلہٕ مٔتۍ گوٚو یِم تور گژھان چھِ وٕچھنہٕ خٲطرٕ۔ سٲلہٕ مٔتۍ ڈلس سٲل یِوان، ڈلس سٲل یِوان شِکارٮ۪ن منٛز ڈل سٲل کران چھِ فرحت ترٲوِتھ بخچان۔ سمجھ چھُوا یِوان؟ برونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شُد۔ یعنی پٔتمِس زمانس منٛز اوسمُت زیادٕ اصل آب۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان، اَمِکۍ ندٕرۍ چھِ سٮ۪ٹھاہ پسند یِوان کرنہٕ۔ اتھ سرس منٛز وۄپدن واجیٚنۍ ییٖژ چھِ، ییٖژ وۄگٕنۍ، وۄگٕنۍ ونان چھِ پتجہِ، تیٚلہِ ٲسۍ برونٛہہ پتٕج تراوان۔ سُہ گاسہٕ یُس تِمن ڈلہٕ منٛز نیران اوس، اتھ بناوان ٲسۍ پتٕج۔ پتہٕ ونان چھِ کٲشِر پٲٹھۍ وۄگٕنۍ۔ شاباش۔ ژٲنٛگِج تہِ بناوان ٲسۍ اَمِچ۔ یِوان وننہٕ، ڈل سرس چھُ کٔشیٖرِ ہٕنٛز شوٗب، ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب، کٔشیٖرِ ہُنٛد حُسن چھُ ڈلہٕ ورٲے اڈلیوٚک۔ سمجھ چھُوا یِوان؟ شاباش۔ ڈل وجوٗد چھُ خطرس منٛز پیوٚمُت، ڈلُک وجوٗد چھُ خطرس منٛز پیوٚمُت۔ اتھ منٛز ٲسۍ واریاہ وادٕ پٮ۪ٹھٕ اورٕ یور پکنہٕ یِوان واجنہِ، یہِ ہسا یہِ واریاہ بناونہٕ یِوان، پتٕلۍ بناونہٕ یِوان، یِمن منٛز وۄنۍ روٗح ہُران سپُد چھُ، روٗح ہُران سپُدمُت چھُ۔ لُکھ چھِ ڈل پراونہٕ تہٕ زٔمیٖن بناوان، اتھ زٔمیٖنس پٮ۪ٹھ قبضہٕ کران۔ اتہِ چھِ وٕنکیٚنس لوٗکھ کران اتھ پٮ۪ٹھ قبضہٕ، ہورٕ کنہِ تہِ أڑۍ، یورٕ کنہِ تہِ أڑۍ، یورٕ کنہِ تہِ أڑۍ۔ لہذا یہِ چھُ یِمو لوٗکو ژھوٚکروومُت، کم کوٚرمُت۔ لوٗکھ چھِ ڈلس منٛز بول، وارٕ تھٲوزیو، بٕرزٕ، مومجام، لِفاف، گرن ہُنٛد نیرن وول ژھۄٹھ تہٕ باقٕے غلاظت دٔرِتھ دِوان۔ انسان چھُنہ، انسانٕے چھُ سورُے غلط کران۔ ماحول چھُ انسانٕے کران تباہ۔ تہٕ لہذا کٔرِتھ وٕچھ لوٗکھ کِتھ چھِ، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ چھُ گژھان، ڈلُک ژوٚک پرٛون یِوان چھُ، ڈلُک ژوٚک پرٛاونہٕ یِوان تہٕ چھُ تہٕ ڈل ژمان چھُ۔ یعنی مطلب ییٚمہِ وقتہٕ لِفاف آیہِ ترٛاونہٕ، کانٛہہ چیٖز آو ترٛاونہٕ وغیرہ، غلاظت آیہِ ترٛاونہٕ، یہِ چھُ یِوان برنہٕ۔ ژمان ونان چھِ تٔتھۍ، ژَمُن گوٚو سُے۔ یِتھ پٲٹھۍ چھُ ڈلُک ماحول بالکل آلوٗدٕ ختم گوٚمُت، آلوٗدٕ سپدان۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھُ اَمہِ خٲطرٕ گنٛڈُل پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکن پَزِ پانہٕ تہِ اَمہِ خٲطرٕ کوٗشِش کرٕنۍ۔ یعنی مطلب اَتھ منٛز گژھِ نہٕ ژھۄٹھ وۄٹھ ترٛاوُن کینٛہہ۔ یُتھ قدرتٕچ یہِ ندرت تہٕ کٔشیٖرِ ہٕنٛز شوٗب بچاونہٕ ہیٚکہِ یِتھ۔ اللہ تعالیٰ کٔرِو کامیاب، اتھ کُن تھٲیِو خیال، پگاہ کرو یِم بہٕ۔